السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ نشرِ حفظ یُس چھُ کلاس 8 تہٕ اَمِکۍ چھِ اَسہِ آز کَرٕنۍ کوسچنز، سوال۔ گۄڈٕنیُک سوال چھُ، جواب لیکھِو۔ نَبہٕ تہٕ حَبہٕ کیٛازِ بیٖٹھۍ بیوٚن بیوٚن؟ بیوٚن بیوٚن کیٛاہ گوٚو؟ الگ الگ۔ اَمیُک جواب چھُ، تِکیٛازِ تِمن اوس دۄہَے دَنٛد وَزُن گَرِ آسان۔ دَنٛد وَزُن گوٚو لڑٲے، نیاے۔ دوٚیِم سوال چھُ، خۄجَن کیٛاہ شرط تھوٚو نَبَس؟ یعنی کَتھ شرطَس پٮ۪ٹھ روٚٹُن سُہ؟ جواب چھُ اَمیُک، خۄجَن تھوٚو یہِ شرط نَبَس زِ ہرگاہ تٔمِس ژَکھ کھسہِ، تیٚلہِ یِیَس نَس ژَٹنہٕ۔ کیٛاہ یِیَس؟ نَس ژَٹنہٕ۔ پَتہٕ چھُ ترٛیٚیِم سوال، نَبَس کیٛازِ کھٔژ ژَکھ؟ جواب چھُ، خۄجہِ اوس نَبَس رنٛگہٕ رنٛگہٕ ظُلُم کران تہٕ اَکہِ دۄہ دوٚپنَس، دانٛد وایان وایان کٔرۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تیار، تہٕ نَبَس کھٔژ اَتھ پٮ۪ٹھ ژَکھ۔ ژوٗرِم سوال چھُ، خۄجَن کَتھ شرطَس پٮ۪ٹھ روٚٹ حَبہٕ طلبَس، یعنی نَبَن بوے؟ جواب چھُ اَمیُک، خۄجَن روٚٹ یَتھ شرطَس پٮ۪ٹھ حَبہٕ طلبَس زِ دۄہَس کٲم کار کٔرِتھ شامَن کھٮ۪ن چٮ۪ن تہٕ زالُن تیار کَرُن۔ پوٗنٛژِم سوال چھُ، حَبَن کِتھ کٔنۍ کوٚر کھٮ۪ن چٮ۪ن تہٕ زالُن تیار؟ اَمیُک جواب چھُ، حَبَن مور کَٹھ، اَلبٲنۍ پھٕٹرٲوٕن، بانَس منٛز تُلُن آب، یِتھ کٔنۍ کوٚر تٔمۍ کھٮ۪ن چٮ۪ن تہٕ زالُن تیار۔ شیٚیِم سوال چھُ، خۄجَس کیٛازِ کھٔژ ژَکھ؟ شرارت کیٛازِ کھوٚتُس؟ ژَکھ گوٚو شرارت۔ اَمیُک جواب چھُ، حَبہٕ اوس خۄجَس پرٛٮ۪تھ ساتہٕ پریشان تہٕ نۄقصان کران تہٕ اَکہِ پھِرِ دیُتنَس دستار پِلناوان ترُکھ، ییٚمہِ سۭتۍ تٔمِس ژَکھ کھٔژ۔ تۄہہِ گوٚو سمجھس منٛز؟ یہِ چھُ پننہِ کاپہِ پٮ۪ٹھ لیکھُن، صاف صاف چھُ لیکھُن پننہِ کاپہِ پٮ۪ٹھ یہِ۔